السلام علیکم دوستو، آز چھُنہٕ کانٛہہ فنی ویڈیو کینٛہہ، آز چھِ نصیحت، اسی لیے یہِ ویڈیو وٕچھزیو پوٗرٕ۔ تۄہہِ آسِوٕ وٕچھمُت زِ حال حالٕے گوٚو اہربل کُلگامَس منٛز ایکسیڈنٹ اکھ، یَتھ منٛز زَن 22 وُہُر جوان اکھ گوٚو آبَس منٛز، پتہٕ کھٲلٕکھ تٔمۍ سٕنٛز ڈیڈ باڈی۔ تۄہہِ منٛز آسہِ تقریباً میکزِمم لُکھ آسن یِم زَن اہربل گٔمٕتۍ آسن۔ حالانکہ تَتہِ چھُ جال تہِ دِتھ، مگر أسۍ چھِ کٲشِرۍ جٲہِل، اَسہِ چھُ جال ژوٚٹمُت۔ ییٚلہِ أسۍ اہربل گژھان چھِ، یوٚتام نہٕ أسۍ تِمن کَنٮ۪ن پٮ۪ٹھ کھسو، یوٚتام نہٕ أسۍ واٹر فالس پٮ۪ٹھ کَنۍ کھسو، توٚتام چھُنہٕ اَسہِ سکوٗن یِوان کینٛہہ۔ گژھان کیٛاہ چھُ توٚتَس، گژھنہٕ سۭتۍ گژھان کیٛاہ چھُ اَسہِ؟ اہربلُک واٹر فال چھُ جالہٕ نٮ۪برٕ تہِ آرام سان أتھۍ یِوان، مگر یوٚتام نہٕ أسۍ کَنٮ۪ن پٮ۪ٹھ کھسو، توٚتام چھُنہٕ سکوٗن یِوان کینٛہہ۔ اگر نہٕ اَسہِ پننہِ پانُک خیال تہِ چھُ کینٛہہ، مگر پننہِ فیملی ہُنٛد پَزِ اَسہِ خیال کَرُن۔ بیٚیہِ چھِ أسۍ کٲشرٮ۪ن ساروی کھۄتہٕ بٔڑ پرابلم اکھ، یُکُن اکھ نفر دَیہِ، أسۍ چھِ باقٕے سٲری تٔمِس پتہٕ پتہٕ لاران۔ تُہۍ وٕچھِو یہِ ویڈیو، تُہۍ وٕچھِو لُکھ کۭتیاہ کلوز چھِ اتھ واٹر فالس گژھان۔ میکزِمم لُکھ یِم تہِ اہربل گژھان چھِ، چاہے تِم سٲنۍ بٲے چھا یا سانہِ بیٚنہِ چھا، یوٚتام نہٕ تِم یِمن کَنٮ۪ن پٮ۪ٹھ کھسن، توٚتام چھُنہٕ تِمن سکوٗن یِوان کینٛہہ۔ اَتٮ۪س مطلب مِلان کیٛاہ چھُ تِمن؟ اوٚتَس گژھنہٕ سۭتۍ تِمن حٲصِل گژھان کیٛاہ چھُ؟ أسۍ ہٮ۪کو فوٹو شوٗٹ نٮ۪برٕ کَنہِ تہِ کٔرِتھ، تَتٮ۪س فوٹو شوٗٹ کَرنٕچ ضروٗرت چھِ کیٛاہ؟ کیٛازِ ترٛاوو پَنُن پان، کیٛازِ ترٛاوو رِسکہِ منٛز، پَنُن زُو کیٛازِ ترٛاوو أسۍ خطرَس منٛز؟ اس لیے میٛٲنۍ نصیحت چھِ یی زِ اگر اہربل چھِ گژھان یا بدل کُنہِ ٹیوٗرِسٹ پلیس پٮ۪ٹھ گژھان چھِ، ییٚتٮ۪س خطرٕ آسہِ، خطرَس کُن گژھُن کیٛازِ چھُ اَسہِ؟ گژھو کیٛازِ أسۍ خطرَس کُن؟ أسۍ چھِ کٲشِرۍ، أسۍ چھِ جٲہِل۔ اسی لیے پَزِ گورمنٹَس پَزِ اَتھ خلاف قدم تُلُن، تِمن پَزِ اَتھ خلاف سٹرکٹ ایکشن نِنۍ۔ توٚتَس گژھن وٲلِس گژھِ جُرمانہٕ یُن کرنہٕ۔ اگر خبر کیٛاہ تہِ گژھِ، کٲشِرۍ مانن نہٕ کینٛہہ۔ خبر کۭتۍ مٔرتن، مگر کٲشِرۍ چھِنہٕ پتھ پھیران کینٛہہ۔ اس لیے چھُ وۄنۍ گورمنٹَس کانٛہہ قدم تُلُن، تُکُن گژھِ نہٕ وۄنۍ، مطلب، یُتھ حٲدثہٕ گژھِ نہٕ برونٛٹھ کُن گژھُن کینٛہہ۔ اس لیے چھِ میانہِ طرفہٕ سارنٕے میانٮ۪ن باین بیٚنٮ۪ن اکھ نصیحت اکھ، پننہِ امہِ قۭمتی زُوٕچ کٔرِو رٲچھ۔ پنُن یہِ قۭمتی زُو مہٕ خرچٲیِو یوٗتاہ سستہٕ قۭمتس مہٕ خرچٲیِو پنُن یہِ زُو کینٛہہ۔ السلام علیکم۔